دی 100 آیہِ لیکھنہٕ، 100 عظیٖم شخصیات آیہِ لیکھنہٕ۔ یہِ کٔمۍ لیٚچھ؟ مائیکل ہارٹن؟ کٔمۍ لیٚچھ؟ تٔمۍ تہِ ووٚن نا یی۔ نبی صٲبنِس بارس منٛز ؤنۍ نہٕ تٔمۍ یہِ فرضی کتھ کینٛہہ۔ رسول رحمتن ہٕنٛدِس بارس منٛز ؤنۍ نہٕ تٔمۍ یہِ پھینکو کتھ کینٛہہ۔ تحقیق کرنے کے بعد ییٚلہِ 100 عظیٖم شخصیاتن پٮ۪ٹھ غور و فکر کٔرِتھ ووت یتھ نتیجس پٮ۪ٹھ، he is only man in history. He is the only man in history who was supremely successful on both the religious and the secular levels. یہ دنیا کا واحد ترین کامیاب شخصیت ہے، یُس مذہبی اعتبار تہِ روٗد کامیاب، دینی اعتبار تہِ، سیاسی تہِ، سماجی تہِ، ہر کُنہِ اعتبار کامیاب روٗد۔ سُہ چھُ اَکٕے شخصیت، جناب محمد۔ نبی رحمتن ہٕنٛدِس بارس منٛز چھِ معلوٗمات غٲرن سانہِ کھۄتہٕ زیادٕ۔ فرق کیٛاہ چھِ؟ وہ نبی کو مانتے ہیں، نبی کی نہیں مانتے ہیں۔ صحابن کیٛاہ اوس؟ تِمن اوس برونٛہہ کنہِ محمد رسول اللہ، برونٛہہ کنہِ اوسُکھ یہِ طبیب حاذق پٮ۪وان۔ صحابی آس، یا رسول اللہ، نصیحت کر، لیکن کٔرزِ مختصر، مےٚ چھُے نہٕ زیادٕ روزان یاد کینٛہہ۔ ٹاٹھہِ نبی، نصیحت کر، مگر کٔرزِ اورے۔ نصیحت کر، مگر کٔرزِ مختصر، مےٚ چھُے نہٕ زیادٕ روزان یاد۔ حضورو فرموس، اوصیک بتقوی اللہ، بہٕ چھُسے کران نصیحت خلوتس تہٕ جلوتس منٛز کھوٗژۍ زِ صرف أکِس ذاتس، ذاتِ پاکہِ حضرتِ۔ ٹاٹھیو، کُس آسہِ یُس مربی، کُس آسہِ یُتھ نصیحت کرن وول، ییٚمِس اورٕ یی نفر، یا رسول اللہ، بہٕ انہٕ ایمان، بہٕ انہٕ ایمان۔ لیکن ٹاٹھہِ نبی، مےٚ تھٲیزِ ژٕ ہر کُنہِ گُناہس پابندی، لیکن زِناہس تھٲیزم اجازت۔ یا رسول اللہ، بہٕ حض ترٛاوٕ ہر کانٛہہ گُناہ، بہٕ حض ترٛاوٕ ہر کانٛہہ گُناہ، لیکن بدکٲری نہ حض ترٛاوَے نہٕ بہٕ کینٛہہ، مےٚ تھٲیزِ بدکٲری اجازت۔ اگر ژٕ تہٕ بہٕ آسوس، بوٗٹھ والوس تٔتی۔ لیکن یہِ چھُ رہبرِ کامل، یہِ چھُ مذکرِ صالح، یہِ چھُ کائناتُک مصلح، یہِ چھُ سُہ پیغمبر، یہِ چھُ سُہ محمد رسول اللہ، ییٚمہِ سۭتۍ کتھِ سۭتۍ تس گٔے تھر تھر۔ ییٚمۍ ووٚن نبی محترمس، وَن مےٚ نِش کُس بچٲیی؟ مےٚ نِش کُس بچٲیی؟ رسول رحمتو فرموس، خدایس ورٲے کُس بچایہِ؟ ذاتِ پاکہِ حضرتِ۔ اکھ گوٚو ژٕ تہٕ بہٕ ونو، بیٛاکھ درٛاے دِلہٕ کیفیت۔ رسول رحمتن ژٔج بٔڈ کرٛیکھ نیٖرِتھ، اللہ! کیٛاہ ژوٚلُس؟ اللہ۔ جو لا کہا تو وہ لا بھی اس میں لا ہوا، جز لا ہوا، کل لا ہوا، پھر کیا ہوا؟ اللہ ہوا۔ یتھ انور صٲبِ شُپینن ووٚن، دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛٲوی پنُن گام، گژھی آیٖنہٕ روشن سُہ اللہ یاد کرتن۔ نوجوان، ییٚلہِ ژےٚ تٔمۍ سٕنٛدِ نامِ مُبارکُک آیٖنہٕ پیٚیی دِلس، ییٚلہِ ژٕ مخلوٗقس برٛونٛہہ کنہِ رۄبِ کائنات سُنٛد نامِ مُبارک ہٮ۪کھ، کائنات بدلہِ۔ کائنات، محمد رسول اللہ درٛاے دِلہٕ یہِ کیفیت۔ کیٛاہ درٛاے؟ یہِ کتہِ چھُ نیران؟ ژٕ تہٕ بہٕ چھِ اللہ اللہ دۄہس کرورِ پھِرِ پران۔ کُنہِ رو بوزکھ، کُنہِ نَے روزکھ۔ أمۍ کُنہِ رن کوتاہ عقل تَے فکر مالہِ تور کوٚت سوزکھ، کٔمہِ مالہِ چتھُک یہِ دٔریاو۔ خدا کٔرِنۍ یہِ کیفیت نصیب۔ پتہٕ چھُ ہر کٲنٛسہِ یِوان پننِس وجوٗدس منٛز، وجوٗد ترٛٲوِتھ موجوٗد سوٚرُم، ہر مۄکھِ وٕچھُم پنُن پان۔ پتہٕ چھُ ؤسِتھ پٮ۪وان انسان۔ پتہٕ چھُ انسان قبرِ تہِ حوالہٕ گژھان، لیکن قبرِ ہٕنٛز میٚژ تہِ چھُ اللہ اللہ آسان پران۔ قبرِ ہٕنٛز میٚژ تہِ چھُ اللہ اللہ آسان پران۔ پتہٕ چھُ یُس کھوٚت ذاتس تس کھوژِ، ادٕ کُنو جِن تہٕ بیٚیہِ انسان۔ محمد رسول اللہ، مےٚ اللہ بچائے گا۔ اتھ اللہ وننس کیٛاہ کیفیت ٲس؟ رسول رحمتن کٔر یہِ نصیحت۔ کیٛاہ کٔرٕن؟ تِمن پیٚیہِ تلوارٕے ؤسِتھ۔ کیٛاہ پیٚیَس؟ تلوارٕے ؤسِتھ۔ رسول رحمتن تُج تلوار، دوٚپنس، "وَن، ژےٚ کُس بچٲیی وۄنۍ؟ وَن وۄنۍ۔" فرمونس، "یا رسول اللہ، نظر چھم چٲنِس رحمتس پٮ۪ٹھ۔ مےٚ حض نظر تُہنٛدِس رحمتس پٮ۪ٹھ، تُہنٛدِ رحمتہٕ کہِ سلوٗک ورٲے کُس بچایہِ مےٚ؟ نصیحت چھُ مختصر، علمٕکۍ چھِ دٔریاو۔ یِم آسن نوجوان سٹڈی کران، ییٚلہِ ییٚمہِ اُمتُک استنباط گوٚو سٹارٹ، اجتہاد گوٚو سٹارٹ، أکِس أکِس حدیثس پٮ۪ٹھ چھُ راتس مجتہد بیوٗٹھمُت، 500 مسائل چھُ اکہِ لفظہٕ منٛزٕ درٛامٕتۍ۔ ورسوله صلى الله تعالى عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته أجمعين. أما بعد، قال النبي صلى الله تعالى عليه وسلم: ثلاث منجيات وثلاث مهلكات، فأما المنجيات فتقوى الله في السر والعلانية، والقول بالحق في الرضا والسخط، والقصد في الغنى والفقر. وأما المهلكات فهوى متبع وشح مطاع وإعجاب المرء بنفسه وهي أشدهن، أو كما قال عليه الصلاة والتسليم. آمنت بالله، صدق الله العظيم وصدق رسوله النبي الأمين المحترم الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، ربنا زدنا علما وفهما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما، والحمد لله على كل حال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. آمين يا رب العالمين. محمد، مےٚ زُو تَے جان اللہ اللہ، بہٕ گرٕ بار کرس قربان اللہ اللہ۔ محمد، مےٚ زُو تَے جان اللہ اللہ، بہٕ گرٕ بار کرس قربان اللہ اللہ۔ ٲخری نبی بٔنِتھ تِم آے جہانس، چھُ اوٚنمُت مےٚ تس ایمان اللہ اللہ۔ پیغمبری نبی بنی تِم آے جہانس۔ چھُ اوٚنمُت مےٚ تس ایمان۔ اللہ اللہ، والضحیٰ روے چھُس، واللیل موے تس۔ چھِ تعریف یِم در قرآن۔ اللہ اللہ، والضحیٰ روے چھُس، واللیل موے تس۔ چھِ تعریف یِم در قرآن۔ اللہ اللہ، نورِ جبیں گوٚو وُچھان ییٚلہِ سُہ جابر، چھُ داغ زوٗنہِ مُمکِن دپان۔ اللہ اللہ، نورِ جبیں گوٚو وُچھان ییٚلہِ سُہ جابر، چھُ داغ زوٗنہِ مُمکِن دپان۔ اللہ اللہ، کمزورن ہُنٛد سُہ گوٚو بور ساران، تہٕ اَتھٕ روٚٹ یتیٖمن کران۔ اللہ اللہ، کمزورن ہُنٛد سُہ گوٚو بور ساران، تہٕ اَتھٕ روٚٹ یتیٖمن کران۔ اللہ اللہ، الہی سُہ سرور در خواب وُچھِ ہن، مےٚ دوٗر غم سٲری گژھان۔ اللہ اللہ، الہی سُہ سرور بہٕ در خواب وُچھِ ہن، مےٚ دوٗر غم سٲری گژھان۔ اللہ اللہ، محمد مےٚ زُو تَے جان۔ اللہ اللہ، محمد مےٚ زُو تَے جان۔ اللہ اللہ۔ واجب الاحترام، قابل عزت و تکریم بزرگان محترم، ملت اسلامیہ کے غیور نوجوانوں، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ ہر قسمٕچ بڑٲیی، بزرگی تہٕ برتری، کبریٲیی تہٕ شہنشٲہی، شوٗبہٕ وٕنۍ سزاوار ذاتِ پاکہِ حضرت اللہ جل شانہ عم نوالہ۔ بیش بہا لاتعداد درود و سلام، درود و رحمت، درود و عظمت بر فخر دو عالم تاجدار مدینہ جناب محمد الرسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم، یہندس شریعتس پٮ۪ٹھ عمل کٔرِتھ انسان دۄنوٕنی جہانن منٛز کامیٲبی تہٕ کامرٲنی ہُنٛد مستحق سپدان چھُ۔ میانیو ٹاٹھیو، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلمن ہٕنٛدۍ آے بے شمار اوصاف قرآن پاکس منٛز بیان کرنہٕ۔ رۄبِ کائناتن کٔرۍ کینٛہہ وصف رسول رحمتن ہٕنٛدۍ پانہٕ بیان۔ یا ایھا النبی انا ارسلناک شاہدا ومبشرا ونذیرا وداعیا الی اللہ باذنہ وسراجا منیرا۔ اے نبی جی، اسہِ سوٗزِو تُہۍ دُنیاہس منٛز شاہد بنٲیِتھ، نذیر بنٲیِتھ، مبشر بنٲیِتھ، داعی اسلام بنٲیِتھ، اور تُہۍ چھِو یتھ کائناتس خٲطرٕ سراجا منیرا۔ بیاکھ وصف کوٚر رۄبِ کائناتن رسول رحمت صلی اللہ علیہ وسلمن خٲطرٕ اکھ اہم بیان۔ سُہ چھُ وذکر فإن الذکریٰ تنفع المؤمنین۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو نصیحت۔ نصیحت چھُ مومنیٖنن واریاہ فٲیدٕ واتناوان۔ پتہٕ فرمونس رۄبن سۭتی، فذکر انما انت مذکر لست علیہم بمصیطر الا من تولی وکفر فیعذبہ اللہ العذاب الاکبر ان الینا ایابہم ثم ان علینا حسابہم۔ ییٚتہِ سنو ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تُہۍ کٔرِو نصیحت، کیازِ تُہُنٛد وصفے چھُ، تُہٕنٛز صفتٕے چھُ، انما انت مذکر، یا رسول اللہ، تُہۍ چھِو نصیحت کرن وٲلۍ۔ لست علیہم بمصیطر، ٹاٹھہِ نبی، تُہۍ چھِو نہٕ یِمن زبردستی مانراون وٲلۍ کینٛہہ، تُہۍ چھِو نہٕ یِمن پٮ۪ٹھ نگہبان کینٛہہ۔ الا من تولی وکفر، ییٚمۍ رسول رحمتن ہُنٛد کلام بوٗزِتھ تہِ تمہِ کلام کہِ عملہِ نِش بُتھ پھیوٗر، وکفر، انکار کوٚرُن، رۄب دپان پانے، فیعذبہ اللہ العذاب الاکبر، اللہ تعالیٰ دپان، تس دِمہٕ بہٕ واریاہ بوٚڑ عذاب۔ پتہٕ دپان رۄب، وۄنۍ زن تہِ بچاو یہِ دُنیاہس منٛز۔ أمۍ بوٗز کلامِ خۄدا تہِ، أمۍ بوٗز کلامِ رسوٗلِ خۄدا تہِ، أمۍ بوٗز بُزرگن ہٕنٛز نصیحت تہِ، أمۍ بوٗز حدیث تہِ، أمۍ بوٗز قرآن تہِ، أمۍ بوٗز، تَمہِ پتہٕ بچاو یہِ۔ یہِ چھُنہ اکثر، فرعونس کوٚرُن نہٕ کلہٕ دود تہِ زٕہٕنۍ۔ ابو جہلس دِژ پروردگارن واریاہ ڈیٖل، حالانکہ سُہ سمجھو پننہِ دہانہِ مبارکہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ دنیا چھُ امتحان گاہ، امتحان گاہس منٛز چھُ ہر کٲنٛسہِ یلہٕ گٔنٛڈی آسان، چاہے کانٛہہ 100 نفر نمبر کٔرتن، چاہے کانٛہہ پیپر واپسٕے لیکھتن، یہِ چھُ امتحان گاہ، ییٚتہِ ہیٚکہِ بٔچِتھ تہِ۔ رۄبن دوٚپ تتھ تہِ جواب، ییٚمۍ عمل کٔر سُہ چھُ کُنہِ ساتہٕ سختی منٛز آسان، یُس بد عمل بنیاو سُہ چھُ کُنہِ ساتہٕ آرامس منٛز آسان۔ رۄب دپان، کامیٲبی ہُنٛد مدار چھُنہٕ دُنیا کینٛہہ۔ ان الینا ایابہم، یِمن چھُ عنقریب مےٚ نِش واتُن۔ ثم ان علینا حسابہم، اور پتہٕ ہٮ۪مہٕ بہٕ یِمن پیٖنتِس پیٖنتِس حساب۔ قرآن کِتھ کٔنۍ چھُ سمجھاوان؟ اللہ اکبر۔ رۄبِ کائناتن فرمو، رسول رحمتن ہٕنٛز صفت چھُ مذکر، نصیحت کرن وٲلۍ۔ نصیحت کرن وٲلۍ۔ کانٛہہ کرِ نصیحت، رسول رحمتن آو فرماونہٕ، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تُہۍ نصیحت کٔرِو میانٮ۪ن بندن، تُہۍ کَمہِ ذٔریعہٕ کٔرِو؟ تتہِ آو صاف وننہٕ، فذکر بالقرآن من یخاف وعید۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تُہۍ کائناتس نصیحت کرنہِ نیٖرِو، تُہۍ ٲسۍزیو قرآنِ پاک کہِ ذٔریعہٕ نصیحت کران۔ میانیو نوجوانو، وحی لیکھ زٕ قسم محدثین کرامو۔ اکھ فرمووُکھ، اکھ گٔے وحی متلو، بیاکھ گٔے وحی غیر متلو۔ یاد گژھِ تھاوُن نوجوانو، قرآنِ پاک چھُ سُہ وحی ییٚمِچ تلاوت چھُ یِوان کرنہٕ، اتھ چھِ ونان وحی متلو۔ حدیث مبارک چھُ سُہ وحی، یہِ تہِ چھُ آسان از طرفِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ اتھ منٛز چھُ مضموٗن آسان پروردگار سُنٛد، الفاظ آسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ کِس بارس منٛز رۄبِ کائناتٕے اعلان کران، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ تۄہہِ دِیو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تہِ ٲسۍزیو بڑٕ مضبوٗطی سان رٹان، تتھ پٮ۪ٹھ ٲسۍزیو عمل کران۔ وما نہاکم عنہ فانتہوا، اور ییٚمہِ نِش رُکاوان آسیو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ نِش ٲسۍزیو حتی الامکان بچنٕچ کوٗشش کران۔ لہذا فرمووُکھ جناب رسول کائنات صلی اللہ تعالیٰ علیہ وآلہ وسلم، ٹاٹھہِ نبی، تُہۍ چھِو نصیحت کرن وٲلۍ، تُہۍ چھِو کائناتٕکۍ مربی، تُہۍ چھِو طبیب حاذق، لہذا ییٚمِس تُہنٛز نصیحت برونٛہہ کُن وٲژ، تمہِ پتہٕ تٔمۍ روٗگردٲنی کوٚر، رۄبِ کائناتن چھُ تس قرآنِ پاکس منٛز وعید بوزنٲومٕژ، فیعذبہ اللہ العذاب الاکبر، تٔمِس کرِ بٔڑِس عذابس منٛز مبتلا ذاتِ ذوالجلال حضرت اللہ۔ توے یُتھُے روزِ قیامتٕکۍ دۄہ انسان پننٮ۪ن کمزورین پٮ۪ٹھ، کوتٲہین پٮ۪ٹھ پچھتایہِ، أمِس ژلہِ بڑِ کرٛیکھ نیٖرِتھ، یا لیتنا اطعنا اللہ و اطعنا الرسولا۔ پروردگارا، بہٕ کتہِ آسہٕ ہا جہنمی، کاش کہِ مےٚ آسہِ ہے نا رویہِ زمینس پٮ۪ٹھ اطاعت کٔرمٕژ چانہِ ذاتٕچ، اور مےٚ آسہِ ہے نا اطاعت کٔرمٕژ جناب محمد رسول اللہ۔ لہذا ہمیشہ ییٚلہِ تہِ یہِ بوزان آسو، ارشاد فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، انسان سٕنٛدۍ کن گژھن کھڑا گژھٕنۍ۔ رۄب دپان، تۄہہِ چھُوا پتہ عقل مند کم گٔے؟ تۄہہِ چھُوا پتہ عقل مند کم گٔے؟ الذین یستمعون القول فیتبعون احسنہ، اولئک الذین ہداہم اللہ واولئک ہم اولو الالباب۔ یا رسول اللہ، فبشر عباد، میانٮ۪ن تِمن بندن بوزنٲیِو خوشخبری۔ کم حض؟ الذین یستمعون القول، یِمو دل کیو وٲنجہِ ہٕنٛدیو کنو سۭتۍ فرمانِ خدا، فرمانِ رسول خدا بوٗز۔ فیتبعون احسنہ، تمہِ پتہٕ کٔرٕکھ تتھ پٮ۪ٹھ عمل اچھٲیی سان۔ یِم تتھ منٛز بہتریٖن کلام ٲسۍ، عملہِ لایق ٲسۍ، اِہنٛدِ زندگی ہٕنٛدِ کامیٲبی ہُنٛد راز یتھ منٛز مُضمر تہٕ چھُپِتھ ٲس، تتھ پٮ۪ٹھ کٔرٕکھ عمل۔ رۄبِ کائناتن فرمو، اولئک الذین ہداہم اللہ، ٹاٹھہِ نبی، یِمے گٔے تِم یِمن صراط المستقیم ہٲو ذاتِ پاکِ حضرتِ۔ پتہٕ ووٚنُن سۭتی، واولئک ہم اولو الالباب۔ یا رسول اللہ، چانہِ اُمتٕکۍ عقل مند گٔے یِمے۔ چانہِ اُمتٕکۍ عقل مند گٔے۔ دُنیا یس عقل مند ونہِ، سُہ گوٚو نہٕ عقل مند۔ یس دُنیہٕکۍ لوٗکھ انٹلیکچوئل ونان، سُہ گوٚو نہٕ انٹلیکچوئل۔ عقل مند چھُ سُہ یِمن کائناتس عقل دِنہٕ وول عقل مند ونہِ۔ سون رۄبن تِمے یِمو نصیحتس پٮ۪ٹھ عمل کٔر، ورنہ چھِ کۭتیاہ تِم تہِ یِمن نہٕ گوارے چھُ گژھان بوزُن۔ ترمذی ثانیس منٛز چھِ روایت، اکہِ دۄہ آیہِ ترٛےٚ نفر در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول کریم ٲسۍ منبر شریفس پٮ۪ٹھ صحابہ صٲبن نصیحت کران۔ ترٛےٚ نفر ژاے۔ کیٛاہ؟ ترٛےٚ نفر ژاے۔ اندر ژاے۔ رسول رحمت صلی اللہ علیہ وسلم چھِ نصیحتس منٛز مشغول۔ اکھ آو، تٔمۍ کٔر سلام، تٔمۍ پتہٕ ژھٲنٛڈٕن برونٛہہ کنہِ جاے تہٕ برونٛہہ کنہِ بیوٗٹھ۔ دوٚپُن، وٕنکٮ۪س چھِ نصیحت چلان رسول رحمتن ہٕنٛز، چھُنہ بہتر بہٕ تہِ بوزٕ؟ بیٛاکھ منٛدچھاو، بیٛاکھ منٛدچھاو، دوٚپُن، بہٕ کیٛاہ بیٚہمہٕ برونٛہہ کنہِ؟ بہٕ کیٛاہ بیٚہمہٕ؟ بہتر چھُ پتھ کُن بِہُن، بہٕ بیٚہمہٕ نہٕ یتھ جایہِ کینٛہہ۔ کیٛاہ پتہ کیٛاہ گوس؟ دوٚپُن، یِم چھِ تھٲرڈ کلاس، یِم چھِ کمزور، یِم چھِ دُنیٲوی اعتبار۔ یہِ محدثینو ووٚن، بہرحال یہِ منٛدچھاو برونٛہہ کنہِ بیٚہنس، یہِ بیوٗٹھ پتھ کُن۔ بیٛاکھ ووٚتھ، تٔمۍ دیُت دٕنن زچہِ، ژوٚل نٮ۪بر۔ ژوٚل، یعنی تٔمۍ پھیُر بُتھُے۔ رسول رحمتو رُکٲو أتی نصیحت۔ کیٛاہ رُکٲوٕکھ؟ دوٚپنکھ، صحابو، تُہۍ رُکِو نا گۄڈٕ۔ کیٛازِ حض یا رسول اللہ؟ گۄڈٕنیتھ ونو بہٕ تۄہہِ، یِم ترٛےٚ نفر آے، یِمن کمہِ نظرِ وُچھ پروردگار؟ یِمن کانٛہہ نفر چھُ سُلہِ یِوان، سُہ گژھِ خوش نصیبی سمجھُن۔ کانٛہہ نفر چھُ وۄتھان، دٕنن دِوان تہٕ ژلان، سُہ گژھِ نہٕ پانس خٲطرٕ کامیٲبی سمجھُن کینٛہہ۔ رسول رحمتو فرمو، ترمذی منٛز روایت، کیازِ رۄبِ کائناتس سۭتۍ اوس ڈائریکٹ تعلق جناب محمد، اور یُس دِلِ مبارک اوس، یہِ اوس مہبطِ وحی، یہِ اوس وحی ہُنٛد آگُر، یہِ اوس پروردگار سٕنٛدِ رحمت کہِ توجہُک مرکز۔ رسول رحمتو فرمو، گۄڈٕنیتھ ونو بہٕ تۄہہِ یِمنٕے ترٛٮ۪ن نفرن ہُنٛد حال۔ فرمٲیِو حض یا رسول اللہ۔ اوہو، گۄڈٕنیُک۔ دوٚپنَس، یُس یہِ گۄڈٕنیُک نفر اوس، گۄڈٕنیُک اوس، أمِس اوس دِلس منٛز شوق۔ أمۍ دوٚپ، چھُنہ بہتر نبی رحمت سٕنٛز نصیحت بوزٕنۍ، پنُن پان رۄب سٕنٛدِس رحمتس اُمیدوار کوٚرمُت۔ رسول رحمتو فرمو، أمِس کٔر ہیرِ پروردگارن عرشِ عظیم پٮ۪ٹھ رحمتٕچ نظر۔ فرمونس، یُس یہِ دوٚیِم چھُ، دیٖنس تہٕ منٛدچھُن کیٛاہ؟ دیٖندٲری تہٕ منٛدچھُن کیٛاہ؟ سُنتس پٮ۪ٹھ عمل کرنس تہٕ منٛدچھُن کیٛاہ؟ دیٖنٕچ کتھ برونٛہہ کنہِ بوزُن تہٕ منٛدچھُن کیٛاہ؟ رسول رحمتو فرمو، یُس یہِ دوٚیِم نفر چھُ، یہِ منٛدچھاو، اللہ تعالیٰ تہِ منٛدچھاو أمِس نِش۔ یہِ منٛدچھاو، رۄب تہِ منٛدچھاو أمِس، رۄب تہِ منٛدچھاو أمِس۔ یعنی یُس بندٕ سٕنٛدِ دِلٕچ کیفیت آسہِ، تیُتھُے آسہِ عرشِ عظیم پٮ۪ٹھ رۄب سٕنٛدِ رحمتُک توجہ تہِ۔ توجہ تہِ۔ مولوی چھِنہٕ پانہٕ بولان۔ کیفیت آسہِ سُے یُس بوزن والٮ۪ن دِلٕچ آسہِ۔ اگر مقتدی ییٚمہِ نیت آسہِ آمُت، مےٚ گژھِ ہدایت کرُن خدا، مےٚ گژھِ ندامتُک أچھ پھیوٗر وسُن، مےٚ گژھِ رۄب رحمتٕچ نظر کرُن، اللہ تعالیٰ چھُ کُنہِ ساتہٕ أکِس نفرس خٲطرٕ یُس دوٗرِ پٮ۪ٹھ شوقن چھُ آسان آمُت، تٔمِس خٲطرٕ تہِ ونناوان، یہِ نہٕ ونن وٲلِس ذہنسٕے منٛز چھُ آسان۔ اکھ صحابی آو نابینا، اکھ صحابی آو نابینا در خدمت محمد عربی۔ رسول رحمت ٲسۍ دعوتٕچ کامہِ منٛز مشغول، نصیحت کرنس منٛز مشغول۔ حضور علیہ السلامو کٔر تِمن، تِمو کٔر نبی صٲبس سلام۔ رسول رحمتن آو دلس منٛز خیال، دوٚپُن، یہِ چھُ پننُے۔ اگر نہٕ أمِس کُن وٕنکٮ۪س توجہ کرو، پرواے چھُنہٕ۔ وٕنکٮ۪س چھُنہٕ پرواے، کیازِ یہِ چھُ مےٚ پننُے، یہِ چھُ میون عاشق، یہِ چھُ دیٖنُک شیدٲے، یہِ چھُ دیٖنُک وفادار، یہِ چھُ رۄب سُنٛد وفادار۔ یہِ نی نہٕ میٲنِس قولس ادروایز، تہٕ أسۍ وَنو ادروایز نیوٗ۔ لیکن ہیٚرِ چھِ ذات کس ہٕنٛز؟ ذاتِ پاکہِ حضرتِ محمد عربی روٗدۍ ہوٚکنُے۔ یہِ نابینا صحابی درٛاو واپس۔ یِہُنٛد نامِ مبارک اوس عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ۔ یہِ درٛاو، جبرائیل علیہ السلام سوز پروردگارن ٹاٹھہِ نبی، عبس وتولى أن جاءه الأعمى وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى أما من استغنى فأنت له تصدى وما عليك ألا يزكى۔ یعنی خلاصہٕ چھُ امہِ سورہ پاکُک، یا رسول اللہ، یُس شوقن یی نا، تُکنُے گژھِ پھیرُن۔ اگر شوقہٕ وول اکُے یی، بدٕ ذوق ہتہٕ بٔدۍ یِن۔ اگر شوقہٕ وول اکُے یی، یہِ چاہے غریب ٲسۍتن، نادار ٲسۍتن، مفلس ٲسۍتن، أمِس ٲسۍتن جسمس کمزوری، یعنی عبداللہ ابن ام مکتومس کُن وٕچھِتھ ووٚننس ٹاٹھہِ نبی، یہِ ٲسۍتن نابیٖنٕے۔ أمِس ما ٲسۍتن چشمن ہُنٛد گاش۔ رۄب کتہِ چھُ چشمن ہٕنٛدِس گاشس وٕچھان؟ رۄب چھُ وٕچھان، ییٚمہِ بٔنۍ چھِ گاشہِ وٕچھ محمد رسول اللہ۔ ٹاٹھہِ نبی، تُہۍ ٲسۍزیو تُکنُے توجہ کران، تُہۍ کٔرۍزیو تُکنُے توجہ۔ یہِ حض آو دوران دوران، یہِ حض آو دوران دوران۔ پتہٕ آو رسول رحمتن وننہٕ، یِم یِوان آسنے نا شوقن، واخفض جناحك لمن اتبعك من المؤمنين۔ یا رسول اللہ، یِم شوقن یِوان آسن، تِہنٛدٮ۪ن پاین تل ٲسۍ پننہِ رحمتٕکۍ پر تراوان۔ تِہنٛدٮ۪ن پاین تل ٲسۍ پننہِ رحمتٕکۍ۔ بہرحال، رسول رحمتو ووٚن ترٛیٚیمِس نفرٕ سُنٛد حال، ترٛیٚیمِس نفرٕ سُنٛد حال۔ دوٚپُکھ، یہِ ترٛیٚیِم درٛاو بُتھ پھیٖرِتھ، ترٛیٚیِم درٛاو بُتھ پھیٖرِتھ، زٔٹ دِنِتھ۔ صحابو، تۄہہِ چھُوا پتہ أمِس کیٛاہ گوٚو؟ أمۍ پھیُر دیٖنہٕ نِش بُتھ، پروردگارن پھیُر أمِس نِش پنُن روے۔ رۄبن پھیُر أمِس نِش پنُن۔ آو چٔٹۍ گژھِ نہٕ زانٕنۍ۔ رسول رحمت ٲسۍ مذکر، یُس نصیحت کرِ، یہِ ٲسۍتن اڑکُلُے۔ یُس نصیحت کرِ، أمِس درٛاو، رۄبِ کائناتن فرمو، یِم ٲسۍتن کِہیٖنۍ، یِم ٲسۍتن، أمِس وٕچھو، کیٛاہ پتہ خۄدا وننایس تہِ، کیٛاہ پتہ خۄدا وننایس، ییٚمہِ سۭتۍ میٲنۍ زندگی بدلہِ، ییٚمہِ سۭتۍ میانہِ زندگی ہُنٛد بہار بدلایہِ ذاتِ پاکہِ حضرتِ۔ توے ٲسۍ رسول کریم مذکر اور نبی محترم ٲسۍ طبیب حاذق۔ کُنہِ ساتہٕ اوسُس کانٛہہ ناد لایان، ہا طبیبو لاگتم از ژٕے طبیب، ہا طبیبو لاگتم از ژٕے طبیب، دٲدِ بلنم ژٕے طبیبس وُنی دِمو۔ نوجوانو، رسول کریم ٲسۍ سُہ طبیب حاذق، ییٚمہِ قٕسمُک مریض اوس، روحٲنی مریض اوس یِوان در دربارِ محمد رسول اللہ۔ رسول پاک صلی اللہ علیہ وسلم اوس تمے قٕسمُک دوا دِوان تس پننہِ دہانہِ مبارک۔ اکھ صحابی آو اکہِ دۄہ در دربارِ محمد رسول اللہ، عرض کوٚرُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ ؤنۍتو، أي الإسلام أفضل؟ مےٚ ؤنۍتو، اسلامس منٛز کُس سٲلمو کھۄتہٕ بہتریٖن عمل؟ رسول رحمتن اوس پَے، یہِ چھُ نماز تہِ بہتر پران، یہِ چھُ صدقات تہِ بہتر دِوان، یہِ چھُ زکاتُک تہِ پابند، یہِ چھُ حجُک تہِ پابند، لیکن أمِس چھُ روحٲنی دود، یہِ چھُنہٕ مٲلِس ماجہِ صحیح خدمت کران کینٛہہ۔ رسول کریمو فرموہس، بر الوالدین۔ توے دپان، دٲدِ بلنم ژٕے طبیبس وُنی دِمو۔ یُتُے تٔمِس أکِس صحابیَس، یورٕ اوس ونان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ پتہٕ ٲس ییٖژاہ عملہِ ہٕنٛز مضبوٗطی یِوان، تِم ٲسۍ پنُن زُو دِوان، لیکن نبی صٲبُن ارشاد اوس نہٕ چھوٗٹان کینٛہہ۔ أسۍ تہِ چھِ بوزان راتس دۄہس۔ اللہ اکبر۔ ابو ہریرہ آیس، یہِ بوٗزِو کیٛاہ نصیحت ٲسۍ نبی محترم کران۔ نصیحت مختصر، لیکن لقب امی ہے، علم کا دریا بہاتے ہیں۔ لقب امی ہے، لیکن علم کا دریا بہاتے ہیں۔ بہٕ دَپس، یا اللہ، میٲنِس محبوبس کیٛاہ خٲصیتہ چھے دِتمٕژ؟ نبی محترمو فرمو، اوتیت جوامع الکلم، فضلت علی الانبیاء بست۔ تمام نبیَن پٮ۪ٹھ چھُ مےٚ پروردگارن کینٛژن چیٖزن ہٕنٛز برتری کٔرمٕژ عطا۔ تِمو منٛز چھُ گۄڈٕنیُک چیٖز، اوتیت جوامع الکلم۔ بہٕ چھُس نصیحت کران مختصر، لیکن تتھ منٛز چھُ علمٕکۍ دٔریاو آسان۔ بہٕ چھُس نصیحت کران۔ اکھ صحابی آس اکہِ دۄہ یِتھَے کٔنۍ، آو بٮ۪مارا اکھ اکہِ دۄہ۔ پروردگارا، کرکھ نا اسہِ روحٲنی مریضن تہِ علاج؟ أسۍ تہِ چھِ روحٲنی مریض بٔنِتھ یِوان۔ کانٛہہ چھُنہٕ، مشتاق صٲبس کیٛاہ چھُ؟ کچھ نہیں، بس دود ہٮ۪تھ پنُن پیش پروردگار، شاید نسخہٕ ؤنِتھ ما گژھِ سٲلمن شفا۔ رۄب دپان، وشفاء لما فی الصدور۔ تُہنٛدٮ۪ن دِلہٕ کٮ۪ن دادٮ۪ن چھُنہٕ، یِم تۄہہِ اندر سیٚدیمٕتۍ چھِو، تِمن کرِ نہٕ کانٛہہ جسمٲنی، کانٛہہ آپتھمالوجی، کانٛہہ گیسٹرو انٹرالوجی، کانٛہہ نیپرالوجی، کانٛہہ کارڈیالوجی، کوئی ان کا علاج نہیں کر سکتا ہے۔ تِمن چھُ علاج أکی جایہِ، ییٚلہِ نبی صٲبنہِ دہانہِ مبارکہٕ تَمہِ منٛز علاج نیرِ، تُہنٛدٮ۪ن دِلن گژھِ پانے شفا۔ تُہنٛدٮ۪ن دِلن گژھِ۔ قرآن کمہِ خٲطرٕ چھُ؟ ییٖتۍ احادیث مبارکن ہُنٛد ذخیرٕ مجموعہٕ بٔرِتھ کتھ خٲطرٕ؟ یہِ چھُ دُنیاہس منٛز پنُن پان صاف کرنہٕ خٲطرٕ، ورنہ کرِ پروردگار یتھ جہنم کہِ نارٕ سۭتۍ صاف۔ اللہ تعالیٰ بچٲیِن۔ آس طبیبا مریضا اکھ، دوٚپنس، ٹاٹھہِ نبی، از حض آسے سفیان بن عبداللہ ثقفی، سٲلِم پٔرِو رضی اللہ تعالیٰ، نوجوان اوس، قریب ووت۔ یا رسول اللہ، ووٚنمَے حض زُو، مےٚ وَن حض اسلام کِس بارس منٛز سُہ کتھ یتھ منٛز سٲلِم اسلام چھُپتھٕے آسہِ۔ کیازِ؟ ٹاٹھہِ نبی، چانہِ پتہٕ یی نہٕ مےٚ کٲنٛسے سوال کرنس وندے۔ یا رسول اللہ، مےٚ گژھِ نہٕ چانہِ پتہٕ سوال کرنُک ضروٗرت پیٚنۍ کینٛہہ۔ یعنی یہِ چھُ دریا بکوزہ کرُن، پیالس منٛز چھُ سمندر برُن۔ یہِ ٲس أکسٕے خٲصیت، سُہ اوس چون تہٕ میون محمد رسول اللہ صلی اللہ علیہ وسلم۔ نوجوانو، مختصر نصیحت۔ سفیان بن عبداللہ ثقفی رضی اللہ عنہ آے ٹاٹھ، قل لی فی الاسلام قولا لا اسأل عنہ احدا غیرک۔ ٹاٹھہِ نبی، اسلام کِس بارس منٛز وَن سُہ کتھ، مےٚ گژھِ نہٕ پتہٕ اسلام کِس بارس منٛز چانہِ ورٲے کٲنٛسہِ پیٚنۍ سوال کرنٕچ ضروٗرت۔ کتھ چھِ ونٕنۍ مختصر۔ رسول رحمت آیس أتی جواب، قل آمنت باللہ ثم استقم۔ وَن، مےٚ اوٚن خۄدایَس پٮ۪ٹھ ایٖمان، پتہٕ دیٖزِ أتھۍ پٮ۪ٹھ زُو۔ مےٚ اوٚن خۄدایَس پٮ۪ٹھ ایٖمان۔ یہِ چھِ معموٗلی کتھ۔ خۄدایَس پٮ۪ٹھ ایٖمان اننُک مطلب کیٛاہ چھُ؟ خۄدا مانُن، خۄداے سُنٛد مانُن، خدا کی مان کر چلنا، اللہ کو ماننا، اللہ کی ماننا، اللہ کی مان کر چلنا، یہِ گوٚو خۄدا مانُن۔ اکھ گوٚو أکۍ مونُے یوت، سُہ ووٚن سٲلمو۔ یہِ ٲسۍ کٲفِر تہِ وَنان، وَلَئِن سَأَلْتَهُم مَّنْ خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ لَيَقُولُنَّ اللَّهُ۔ ٹاٹھہِ نبی، اگر تُہۍ مُنکِریٖنِ توحیٖدن تہِ سوال کٔرِو، زٔمیٖن تہٕ آسمان کُس چھُ پٲدٕ کرن وول؟ یِم دِنَے ژےٚ بُبانگہِ دۄہل جواب، لَيَقُولُنَّ اللَّهُ۔ اگر ژٕ یِمن سوال کرکھ، ییٚتہِ ییٚلہِ أزکِس مُسلمانس سوال کرو، روٗد کِتھ کٔنۍ پٮ۪وان؟ یہِ دَپہِ ویدرس پٮ۪ٹھ۔ رۄب دَپان، اگر تُہۍ میانٮ۪ن نہٕ مانن والٮ۪ن سوال کٔرِو، من نزل من السماء ماء فاحیا به الارض بعد موتها لیقولن اللہ۔ اگر تُہۍ یِمن سوال کوٚر، آسمان پٮ۪ٹھ کُس رحمتُک نزول کرن وول، رحمتِ باران برساون وول، غٲرن ژلہِ نیٖرِتھ، لیقولن اللہ، ذاتِ پاکِ حضرتِ۔ لیکن یہ اللہ کو مانتے ہیں، اللہ کی نہیں مانتے۔ یِم چھِ اللہ مانان، لیکن اللہ، اڑیو مون نبی، لیکن نبی کی نہیں مانی۔ ییٚتہِ چھُ نوجوان سٹڈی کران واریاہ۔ اللہ تعالیٰ کٔرِنکھ ترقی عطا، نوٲزنکھ پروردگار۔ یِمو آسہِ بوٗزمُت، ییٚلہِ رسول رحمتن متعلق کتاب لیچھِ، تیٖتیٛاہ چھِنہٕ معلوٗمات اَسہِ نبی مانن والٮ۪ن کینٛہہ، ییٖتیٛاہ غٲر مانن والٮ۪ن نبی صٲبنِس بارس منٛز معلوٗمات چھُ۔ دی 100 آیہِ لیکھنہٕ، 100 عظیٖم شخصیات آیہِ لیکھنہٕ۔ یہِ کٔمۍ لیچھ؟ مائیکل ہارٹن؟ کٔمۍ لیچھ؟ تٔمۍ تہِ ووٚن نا یی۔ نبی صٲبنِس بارس منٛز ؤنۍ نہٕ تٔمۍ یہِ فرضی کتھ کینٛہہ۔ رسول رحمتن ہٕنٛدِس بارس منٛز ؤنۍ نہٕ تٔمۍ یہِ پھینکو کتھ کینٛہہ۔ تحقیق کرنے کے بعد ییٚلہِ 100 عظیٖم شخصیاتن پٮ۪ٹھ غور و فکر کٔرِتھ ووت یتھ نتیٖجس پٮ۪ٹھ، he is only man in history. He is the only man in history who was supremely successful on both the religious and the secular levels. یہ دنیا کا واحد ترین کامیاب شخصیت ہے، یُس مذہبی اعتبار تہِ روٗد کامیاب، دینی اعتبار تہِ، سیاسی تہِ، سماجی تہِ، ہر کُنہِ اعتبار کامیاب روٗد۔ سُہ چھُ اَکٕے شخصیت، جناب محمد۔ نبی رحمتن ہٕنٛدِس بارس منٛز چھِ معلوٗمات غٲرن سانہِ کھۄتہٕ زیادٕ۔ فرق کیٛاہ چھِ؟ وہ نبی کو مانتے ہیں، نبی کی نہیں مانتے ہیں۔ صحابن کیٛاہ اوس؟ تِمن اوس برونٛہہ کنہِ محمد رسول اللہ، برونٛہہ کنہِ اوسُکھ یہِ طبیب حاذق پٮ۪وان۔ صحابی آس، یا رسول اللہ، نصیحت کر، لیکن کٔرزِ مختصر، مےٚ چھُے نہٕ زیادٕ روزان یاد کینٛہہ۔ ٹاٹھہِ نبی، نصیحت کر، مگر کٔرزِ اورے۔ نصیحت کر، مگر کٔرزِ مختصر، مےٚ چھُے نہٕ زیادٕ روزان یاد۔ حضورو فرموس، اوصیک بتقوی اللہ۔ بہٕ چھُسے کران نصیحت، خلوتس تہٕ جلوتس منٛز کھوٗژۍ زِ صرف أکِس ذاتس، ذاتِ پاکہِ حضرتِ۔ ٹاٹھیو، کُس آسہِ یُس مربی، کُس آسہِ یُتھ نصیحت کرن وول، ییٚمِس اورٕ یی نفر، یا رسول اللہ، بہٕ انہٕ ایمان، بہٕ انہٕ ایمان۔ لیکن ٹاٹھہِ نبی، مےٚ تھٲیزِ ژٕ ہر کُنہِ گُناہس پابندی، لیکن زِناہس تھٲیزم اجازت۔ یا رسول اللہ، بہٕ حض ترٛاوٕ ہر کانٛہہ گُناہ، بہٕ حض ترٛاوٕ ہر کانٛہہ گُناہ، لیکن بدکٲری نہ حض ترٛاوَے نہٕ بہٕ کینٛہہ، مےٚ تھٲیزِ بدکٲری اجازت۔ اگر ژٕ تہٕ بہٕ آسوس، بوٗٹھ والوس تٔتی۔ لیکن یہِ چھُ رہبرِ کامل، یہِ چھُ مذکرِ صالح، یہِ چھُ کائناتُک مصلح، یہِ چھُ سُہ پیغمبر، یہِ چھُ سُہ محمد رسول اللہ، ییٚمہِ سۭتۍ کتھِ سۭتۍ تس گٔے تھر تھر۔ ییٚمۍ ووٚن نبی محترمس، وَن مےٚ نِش کُس بچٲیی؟ مےٚ نِش کُس بچٲیی؟ رسول رحمتو فرموس، خدایس ورٲے کُس بچایہِ؟ ذاتِ پاکہِ حضرتِ۔ اکھ گوٚو ژٕ تہٕ بہٕ ونو، بیٛاکھ درٛاے دِلہٕ کیفیت۔ رسول رحمتن ژٔج بٔڈ کرٛیکھ نیٖرِتھ، اللہ! کیٛاہ ژوٚلُس؟ اللہ۔ جو لا کہا تو وہ لا بھی اس میں لا ہوا، جز لا ہوا، کل لا ہوا، پھر کیا ہوا؟ اللہ ہوا۔ یتھ انور صٲبِ شُپینن ووٚن، دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛٲوی پنُن گام، گژھی آیٖنہٕ روشن سُہ اللہ یاد کرتن۔ نوجوان، ییٚلہِ ژےٚ تٔمۍ سٕنٛدِ نامِ مُبارکُک آیٖنہٕ پیٚیی دِلس، ییٚلہِ ژٕ مخلوٗقس برونٛہہ کنہِ رۄبِ کائنات سُنٛد نامِ مُبارک ہٮ۪کھ، کائنات بدلہِ۔ کائنات، محمد رسول اللہ درٛاے دِلہٕ یہِ کیفیت۔ کیٛاہ درٛاے؟ یہِ کتہِ چھُ نیران؟ ژٕ تہٕ بہٕ چھِ اللہ اللہ دۄہس کرورِ پھِرِ پران۔ کُنہِ رو بوزکھ، کُنہِ نَے روزکھ۔ أمۍ کُنرن کوتاہ عقل تہٕ فکر مالہِ تور کوٚت سوزکھ، کٔمہِ مالہِ چتھ ہیوٚک یہِ دٔریاو۔ خدا کٔرِنۍ یہِ کیفیت نصیب۔ پتہٕ چھُ ہر کٲنٛسہِ یِوان پننِس وجوٗدس منٛز، وجوٗد ترٛٲوِتھ موجوٗد سوٚرُم، ہر مۄکھِ وٕچھُم پنُن پان۔ پتہٕ چھُ ؤسِتھ پٮ۪وان انسان۔ پتہٕ چھُ انسان قبرِ تہِ حوالہٕ گژھان، لیکن قبرِ ہٕنٛز میٚژ تہِ چھُ اللہ اللہ آسان پران۔ قبرِ ہٕنٛز میٚژ تہِ چھُ اللہ اللہ آسان پران۔ پتہٕ چھُ یُس کھوٚت ذاتس تس کھوژِ، ادٕ کُنو جِن تہٕ بیٚیہِ انسان۔ محمد رسول اللہ، میں اللہ بچائے گا۔ اتھ اللہ وننس کیٛاہ کیفیت ٲس؟ رسول رحمتن کٔر یہِ نصیحت۔ کیٛاہ کٔرٕن؟ تِمن پیٚیہِ تلوارٕے ؤسِتھ۔ کیٛاہ پیٚیَس؟ تلوارٕے ؤسِتھ۔ رسول رحمتن تُج تلوار، دوٚپنس، "وَن، ژےٚ کُس بچٲیی وۄنۍ؟ وَن وۄنۍ۔" فرمونس، "یا رسول اللہ، نظر چھم چٲنِس رحمتس پٮ۪ٹھ۔ مےٚ حظ نظر تُہنٛدِس رحمتس پٮ۪ٹھ، تُہنٛدِ رحمتہٕ کہِ سلوٗک ورٲے کُس بچایہِ مےٚ؟" نصیحت چھُ مختصر، علمٕکۍ چھِ دٔریاو۔ یِم آسن نوجوان سٹڈی کران، ییٚلہِ ییٚمہِ اُمتُک استنباط گوٚو سٹارٹ، اجتہاد گوٚو سٹارٹ، أکِس أکِس حدیثس پٮ۪ٹھ چھُ راتس مجتہد بیوٗٹھمُت، 500 مسائل چھُ اکہِ لفظہٕ منٛزٕ درٛامٕتۍ۔ ییٚتہِ چھُ ترمذی منٛز روایت اکھ، رسول رحمت اوس أکِس صحابیس گِنٛدان۔ گِنٛدان اوسُس محمد رسول اللہ۔ تٔمِس ٲس کوتر اکھ۔ کوتر بچہِ حظ، ژرِ بچہِ۔ یہِ اوس أمِس گِنٛدان۔ یہِ اوس أمِس گِنٛدان۔ یہِ موٗد اَکہِ دۄہ۔ رسول رحمت گُزرے تَپٲرۍ۔ أمِس اوس ناو ابو عمیر۔ کیٛاہ اوس ناو؟ أمِس اوس ناو ابو عمیر۔ رسول رحمت درٛاے تَپٲرۍ، یہِ وٕچھُکھ غمس منٛز مُبتلا۔ یُس کوتر باز چھُ آسان، تس ییٚلہِ کوتُر مَرِ، تٔسی چھُ لگان پَے۔ ییٚمۍ کانٛہہ شوقن روٚچھمُت چھُ آسان، تس ییٚلہِ سُہ ییٚمہِ دُنیا نیرِ، تٔسی چھِ لگان حقیٖقت پَے۔ أمۍ ابو عمیرن اوس یہِ کوتُر بڑٕ شوقہٕ روٚچھمُت۔ بڑٕ شوقہٕ روٚچھمُت۔ رسول رحمت گُزریس تَپٲرۍ، مذاق کوٚرنس، مذاحیہ۔ رسول رحمت ییٚلہِ مذاق کرِ، فرمونس، "یا ابا عمیر، ما فعل النغیر؟" او ابو عمیر، تٔمِس بچس کیٛاہ کوٚرُتھ؟ محدثین لیکھان، مجتہدین لیکھان، یہِ چھُ معموٗلی اکھ کوتر بچہ اکھ، ژرِ بچہ اکھ، اتھ پٮ۪ٹھ کٔڑۍ مجتہدینو 500 مسٲیل۔ کۭتیاہ؟ 500 مسٲیل۔ یہِ بوٗزِو أزِچ نصیحت۔ کیٛاہ کٔرٕن پننِس سپہ سالارس، فوج کِس گورنرس، حضرت ابو ہریرہ۔ کُس حظ؟ حضرت ابو، اسلامُک فوجی گۄڈٕنیُک کمانڈر چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚمِس نبی صٲبن فوقیت دِژ۔ یُس صاف اوس پننٮ۪ن صحابن ونان، "او صحابو، تُہۍ کیٛازِ مےٚ پٮ۪ٹھ اعتراض کران؟ ژےٚ کتہِ اوٚنُتھ یوٗتاہ علم؟ مہاجرو، تۄہہِ کوٚروٕ نا پنُن کار؟ انصارو، تۄہہِ کٔروٕ نا پنٕنۍ تجارت؟" ابو ہریرہ چھُ سُہ، یتھ أسۍ کٲشِر پٲٹھۍ ونو، ابو ہریرہن دیُت گرس نار، بلاے لوٚگ رسول رحمتس۔ مےٚ نِش نَے آسن نہٕ حدیث، تیٚلہِ کس نِش آسن؟ تیٚلہِ کس نِش آسن؟ ابو ہریرہ چھُ اصحاب صفہُک امیر۔ ابو ہریرہ چھُ نبی صٲبنہِ درسگاہُک مانیٹر۔ مانیٹر چھِس ونان۔ ابو ہریرہ چھُ رسول رحمتن ہٕنٛدِ درسگاہُک مانیٹر۔ ربس چھُ یہِ درسگاہ یوٗت پسند، ہم اس وقت بھی جاتے ہیں۔ رب چھُ أسۍ ونان، رسول رحمتن ہٕنٛدِس روضس سیرس گٔژھِو اور صفہٕ کِس درسگاہس برونٛہہ کنہِ گٔژھِو۔ أتی چھُمو مےٚ جاے اکھ تھٲومٕژ، اگر تتہِ پریو نمازس زٕ رکٲژ، زن پریو جنتس منٛز۔ یتھ ونان چھِ ریاض الجنہ، ما بین منبری و بین روضتی روضۃ من ریاض الجنہ۔ یہِ کتہِ چھُ؟ یہِ درسگاہ چھُ موجود، اگرچہِ لۄکُٹ چھُ، خۄدا چھُنہٕ لۄکٹِس تہٕ بٔڑِس وٕچھان کینٛہہ، خۄدا چھُ قبوٗلیتس وٕچھان۔ أمِس کٔرٕن نصیحت۔ فرموس ابو ہریرہ، ترٛےٚ چیٖز کٔرزِ، ترٛیٚیو چیٖزو نِش بٔچزِ۔ ترٛےٚ چیٖز کٔرزِ، ترٛیٚیو چیٖزو نِش بٔچزِ۔ بہٕ کرٕ بیٚکہِ جمعہ انشاءاللہ اتھ وضاحت، لیکن اکھ چیٖز سمجھاو بہٕ۔ فرموو، یا رسول اللہ، نصیحت کٔرِو، ییٚمہِ سۭتۍ مےٚ دُنیاہس منٛز تہِ کامیٲبی قدمن تل واتہِ اور ٲخرتس منٛز تہِ میٲنِس رسول رحمتس مےٚ پٮ۪ٹھ ناز آسہِ۔ ٲخرتس منٛز تہِ میٲنِس رسول رحمتس مےٚ پٮ۪ٹھ ناز آسہِ۔ 2-3 منٹ چھِ یہِ بوٗزِو۔ فرمونس گۄڈٕنِچ نصیحت رسول کریمو۔ فرمونس، ابو ہریرہ، ثلاث منجیات وثلاث مہلکات۔ اے ابو ہریرہ، تا روزِ قیامت یِم تہِ انسان رویہِ زمینس پٮ۪ٹھ زندگی گزاران۔ یہِ چھُ مختصر حدیث، لیکن اتھ منٛز چھُ دہانِ مبارک بیان کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم کہ ترٛےٚ چیٖز چھُ انسانن نجات دِنہٕ وٲلۍ اور ترٛےٚ چیٖز چھُ انسانن ہلاک کرن وٲلۍ۔ کٔژ؟ ترٛےٚ چیٖز کیٛاہ دِنہٕ وٲلۍ؟ نجات۔ ترٛےٚ چیٖز انسانن کیٛاہ کرن وٲلۍ؟ ہلاک۔ ترٛےٚ چیٖز بوٗزِو، ثلاث منجیات۔ ترٛےٚ چیٖز دِنو نجات۔ نمبر 1، تقوی اللہ فی السر والعلانیہ۔ میانہِ اُمتی، یہِ نہٕ ظٲہری یوت تقوی آسکھ ہاوان، یہِ نہٕ چون بازار آسہِ تقوی سۭتۍ بٔرِتھ آسان، یہِ نہٕ ژٕ ظٲہرن مسجد منٛز بجہِ بجہِ تسبیح اکھ پھِران، امہِ تسبیح تہٕ آسہٕ تہٕ جنگے، امہِ پھندٕ نہٕ سۄ اتھنو یِیے۔ اگر ژےٚ صرف ظٲہری، یتھ شیخ العالمن ووٚن، امہِ تسبیح آسہٕ تہٕ جنگے، امہِ پھندے سُہ اتھنو یِیے۔ امہِ پھندٕ سُہ اتھنو۔ اگر ژےٚ ظٲہرن لوگُتھ، بٲطن روٚٹُتھ موبایل، استغفر اللہ، پتہٕ تہِ تہِ اوسُکھ کران، ییٚمہِ نِش شیطان تہِ منٛدچھان اوس۔ ظٲہرن بیوٗٹھُکھ ژٕ زیچھِ نماز پرنہِ، بٲطنن گٔے نہٕ اکھ سجدٕ تہِ نصیب۔ رسول رحمتو کیازِ دِژ تہجدس فضیلت؟ وجہ؟ رسول رحمتو فرمو، "صلوا باللیل والناس نیام"۔ تمہِ ساتہٕ ٲسۍزیو میانیو اُمتیو نماز پران، ییٚمہِ ساتہٕ لوٗکھ آسن شۄنٛگِتھ آسان۔ اکھ مثال دِمہٕ بہٕ، أتھی پٮ۪ٹھ کرٕ بہٕ اختتام۔ حضرت ابا بکر، اوہو، تقوی کیٛاہ؟ خلیفۃ المومنین بنے۔ کیٛاہ بنے؟ خلیفۃ المومنین۔ ییٚلہِ سقیفہ بنو ساعدس منٛز صحابہ صٲبن مشورٕ آو ہٮ۪نہٕ، خلیفۃ المومنین بنے حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ لیکن تقوی ییٚلہِ بیوٗٹھ، دارِ کِنۍ دِژنَس أسۍ نوجوان کورِ آلو، یُس غریٖب ٲس، نادار ٲس، مُفلِس ٲس، ییٚمِس نہٕ گرِ ژھاوجن دۄد ہٮ۪نہٕ وول کٕہٕنۍ اوس۔ یہِ چھَس دِوان دارِ کِنۍ آواز، دوٚپنَس، "ابو بکر صٲب، تۄہہِ لٔجسو حظ بلاے اَتھ خلافت چہِ کُرسی؟ مےٚ حظ چھُنہٕ غم ییٚمیُک کینٛہہ۔ ژٕ کھوٚتُکھ بجہِ کُرسی پٮ۪ٹھ، مےٚ چھُ غم ییٚمیُک، سانٮ۪ن ژھاوجن کُس وٕچھِ بہٕ دۄد؟ سانٮ۪ن ژھاوجن۔" اورٕ درٛاو ابو بکر صدیق صٲب رضی اللہ تعالیٰ عنہ، دوٚپنَس، "گوٚبرا، ژٕ بٔرۍزِ نہٕ پرواے کینٛہہ، ژٕ بٔرۍزِ نہٕ۔ یِتھ کٔنۍ خلافتہٕ ورٲے ابو بکر چانہِ ژھاوجہِ دۄد اوس ہٮ۪وان، خلافت چہِ کُرسی پٮ۪ٹھ کھٔسِتھ تہِ آس بہٕ ژےٚ نِش واتان، یُس چانہِ ژھاوجہِ ژےٚ خٲطرٕ دۄد آسہِ ہٮ۪وان۔ ژےٚ خٲطرٕ۔" بیٛاکھ بوٗزِو، عمر فاروق رضی اللہ تعالیٰ عنہن لیکھنو ناو مستحقینن منٛز، دوٚپنس، "حضرت، واریاہ چھُ، میون ناو لیکھتو، أکِس خاتوٗن چھِنہٕ بِچارِ کٕہٕنۍ تہِ آبہٕ نوٚٹ انن وول، تٔمِس چھُنہٕ پونٛسہٕ ضوٚرتھ کینٛہہ، البتہ تٔمِس چھُ نبی صٲبنِس دیٖنس بوے، مول، خاندار، نیٚچی سٲلِم لٔگۍمٕتۍ قۄربان۔ وۄنۍ چھَس نہٕ ییٖژاہ سکت کینٛہہ، سُہ کیٛاہ دِیہِ ہے گرس جاڑوٗ پھَش، سُہ کیٛاہ انہِ ہے آبہٕ نوٚٹ؟" عمر فاروقن چھُپوو یہِ، دوٚپُن، "نہ، مےٚ کتھ چھُ ابو بکر صدیقس ونُن، بہٕ کرٕ خۄداے سٕنٛدِ خٲطرٕ یہِ کٲم۔ بہتر چھُ صُبحٲے فجر نماز پٔرِتھ گژھُن، أمِس ماجہِ دیُن آبہٕ نوٚٹ أنِتھ، اور بیٚیہِ چھُس گرس کیٛاہ دیُن؟ ڈُوَن پھشا دیُن۔" حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ درٛاے فجر نماز پٔرِتھ، دستک دِژٕکھ أمِس ماجہِ، دوٚپنس، "موج، دروازٕ ترٛاو یَلہٕ۔" دوٚپنس، "گوٚبرا، کُس چھُکھ؟" فرمونس، "موج، بہٕ چھُس فاروق اعظم رضی اللہ تعالیٰ عنہ۔" دوٚپنس، "گوٚبرا، کَمہِ موٗجوٗب چھُس آمُت؟" دوٚپنس، "موج، تمنا اوسُم خۄداے سٕنٛدِ خٲطرٕ کرہاو کٲم اکھ، ژےٚ انہٕ ہا یہِ آبہٕ نوٚٹ، بیٚیہِ دِمہٕ ہا یتھ گرس ڈُوَن پھش۔" اورٕ ؤژھٕس یہِ موج، دوٚپنس، "گوٚبرا، یس یُن اوس سُہ آو تہٕ درٛاو۔ یس یُن اوس سُہ آو تہٕ۔" عمر فاروق دوٚپ، "مےٚ ہورا آز تہِ، یہِ کُس؟" فرمانس، "فاروق، لیٹ گٔے، بہتر چھی تہجد وقتہٕ ییٖزِ۔" ییٚلہِ بیٚکہِ دۄہ تہجد وقتہٕ آو، دستک دِژٕن، دوٚپنس، "موج، فاروق اعظم چھی نیٚبرٕ غلام کھڑا۔" دوٚپنس، "گوٚبرا، ژیر کوٚرُتھ، یس یُن اوس سُہ آو تہٕ درٛاو۔ سُہ آو تہٕ درٛاو۔" دوٚپنس، "فاروق اعظم، کیٛاہ گٔے؟ ژےٚ گٔے یہِ نیکی منٛز ژیر۔" دوٚپُن، "چھُنا بہتر بہٕ دِمہٕ پہرٕ؟ چھُنا بہتر بہٕ دِمہٕ پہرٕ؟ دِمہٕ بہٕ، بہٕ دِمہٕ آز شبِ بیداری، بہٕ وٕچھِ یہِ کُس عاشقا، یہِ کُس مُخلصا، یہِ کُس تقویٰ وول، یہِ کُس تقویٰ شعار، یہِ کُس یس نبی صٲبن پننِس تربیت کِس سانچس منٛز تربیت چھِ کٔرمٕژ۔ راتس بیوٗٹھ زاگہِ، اتہِ وٕچھُن صبحٲے تہجد برونٛہہ کرٛہِنۍ ژادر ترٲیِتھ پننِس کلس پٮ۪ٹھ اور بوٗٹہٕ روٚستُے نالان لگنہٕ ورٲیی لوٚت پکان، تاکہ کٲنٛسہِ ہٕنٛدِ نِندرِ گژھِ نہٕ خلل تہِ گژھُن کینٛہہ۔ پننِس پانس پٮ۪ٹھ ژادر ترٲیِتھ کرٛہِنۍ، تاکہ انہِ گٔٹِس منٛز گژھِ نہٕ کٲنٛسہِ میٲنۍ شکل تہِ یِنۍ بوزنہٕ کینٛہہ۔ ییٚلہِ برونٛہہ کُن گوس، ژادر تُلنس تھوٚد، بڑِ ژٔجِس کرٛیکھ نیٖرِتھ، ودان کرٛیکھ، دوٚپنس، ابو بکر، زندگی منٛز تہِ دیُتُتھ نہٕ مےٚ زانٛہہ برونٛہہ گژھنہٕ۔ اور یِژھ چھَنَے تربیت کٔرمٕژ محمد رسول اللہ۔ ژےٚ لوٚگ سا یہِ ؤنِتھ اَتھ تربیتس؟ یِژھ چھَنَے تربیتُک سانچہٕ دیُتمُت رسول کریمن صلی اللہ علیہ وآلہ وسلم کہِ ژٕ چھُکھ تَمہِ کھۄتہٕ زیادٕ نیک، ژٕ چھُکھ تَمہِ کھۄتہٕ۔ کٲم کرو ہاونہٕ خٲطرٕ نہٕ کینٛہہ۔ نوجوانو، آپ بڑے بنیے۔ کینٛہہ چیٖز گژھن سانہِ مرنہٕ پتہٕ سانٮ۪ن دروازن پٮ۪ٹھ لوٗکھ کرٕنۍ ظٲہِر۔ ہاں، کُس جنتی درٛاو ییٚمہِ دُنیا، کُس جنتی درٛاو ییٚمہِ دُنیا؟ پھیٖرۍ کرنہِ درٛاو صاحب، کیٛاہ درٛاو؟ پھیٖرۍ کرنہِ۔ عمر فاروق رضی اللہ عنہ رُکو، دوٚپنس، نہ نہ حضرت، تُہنٛز کٲم چھَنہٕ وۄنۍ یہِ کینٛہہ، تۄہہِ چھُنو رسول رحمتن پنٕنۍ اُمت حوالہٕ کٔرمٕژ، تُہۍ مہٕ نیٖرِو پھیٖرۍ کرنہِ۔ دوٚپنس، نہ نہ، بہٕ ہٮ۪کہٕ نہٕ بیت المال کِس پونٛسس پٮ۪ٹھ پٔلِتھ کینٛہہ، بہٕ کرٕ پنُن پھیٖرۍ دۄہ۔ پھیٖرۍ اوس کران۔ لہذا گۄڈٕنیُک تقوی اللہ، خداے سُنٛد خوف یِتھ کٔنۍ ظٲہِرس منٛز آسہِ، تِتھے کٔنۍ گژھِ تسُنٛد خوف کتہِ آسُن؟ ٹاٹھیو، أسۍ گژھو دۄہٕکۍ سپہ سالار آسٕنۍ، راتٕکۍ شبِ بیدار آسٕنۍ۔ اللہ تعالیٰ بنٲیِن تۄہہِ تہِ۔